اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ بچو، یہِ چھُ کلاس فورتھ، سبجکٹ اردو۔ ٹاپک کیٛاہ سا چھُ أسۍ پران؟ اتفاق۔ اتفاقس منٛز کیٛاہ چھُ طاقت؟ یعنی اگر ہسا پانہٕ ؤنۍ اتفاق کرو، پانہٕ ؤنۍ روزو، مِل جُل کر، تہٕ بیٛاکھ دُشمَن نہ سا چھُنہٕ ہٮ۪کان پھوٗرِتھ کینٛہہ۔ اَمیُک مطلب گوٚو یی کہِ وۄنۍ ہسا کٔر کٲم، أمۍ باپَن ہسا کٔر، أمۍ مٲلۍ ہسا کٔر واریاہ کوٗشِش سَمجھاونٕچ یِمَن، مگر یِم نہ سا سَمجھے نہٕ کینٛہہ۔ باپ نے گٹھے دوسرے ایک بیٹے، أمۍ کٔر گَٹھٕ بَنووُن، لورِ گَٹھ، أمۍ ہسا دیُت أکِس بَچَس تہِ پھٕٹراونہٕ باپَتھ، اوس اپنی پوری طاقت صرف کر کے گٹھا توڑنے کی کوشش کی، مگر توڑ نہ سکا، لیکن یہِ ہیوٚک نہٕ پھٕٹرٲیِتھ یہِ گَٹھٕ کینٛہہ۔ اپنے باپ کو گٹھا واپس کرتے ہوئے بولا، بابا، یہ مجھ سے نہیں توڑا جاتا۔ پَتہٕ سا دیُتُن یہِ گَٹھ پنٛنِس مٲلِس واپَس، دوٚپُن، مےٚ نہ سا چھُنہٕ یِوان پھٕٹراونہٕ کینٛہہ، کیٛازِ اَتھ یَس چھُ دوٚر، أمِس چھُ پانہٕ ؤنۍ رٔلِتھ وٕنکیٚنَس۔ باپ نے گٹھا دوسرے بیٹے کو توڑنے کے لیے دیا۔ أمۍ ہسا دیُت وۄنۍ یِتھَے پٲٹھۍ دوٚیمِس نیٚچوِس تہِ یہِ لورِ گَٹھٕ، یہِ لورِ گِڑ پھٕٹراونہٕ باپَتھ۔ دوسرے بیٹے نے بھی پوری کوشش کی، مگر گٹھا توڑ نہ پایا۔ أمۍ تہِ ہسا کٔر واریاہ زور لڑایہِ أمۍ، مگر أمِس نہ سا پھٕٹۍ نہٕ یِم لورِ کینٛہہ۔ اور باپ سے بولا، بابا، یہ گٹھا مجھ سے بھی نہیں ٹوٹ سکتا، یَس چھُنہٕ مےٚ تہِ تَگان پھٕٹراوُن کینٛہہ، میٛانہِ سۭتۍ چھِنہٕ یِم پھٕٹان کینٛہہ۔ پھر باپ نے ایک کے بعد ایک گٹھے دوسرے بیٹے کو دیا اور ہر ایک سے گٹھے کو توڑنے کے لیے کہا۔ أمۍ ہسا دِژ یِتھَے پٲٹھۍ سَتوِشَن لٔڑکَن وارِ وارِ، پَنٕنٮ۪ن سَتوِشَن نیٚچوٮ۪ن وارِ وارِ یہِ گَٹھٕ پھٕٹراونُک یہِ ہسا یہِ موقعہٕ، مگر سب ناکام رہے، سٲری ہسا گٔے ناکام، کٲنٛسہِ ہیوٚک نہٕ پھٕٹرٲیِتھ۔ باپ نے گٹھا واپس لے کر اسے کھول دیا۔ أمۍ ہسا روٚٹ یہِ لورِ گَٹھ، لورِ بۄکھچہِ واپَس، یہِ لورِ گِڑ واپَس۔ أمۍ ہسا دیُت، کٔرۍ وۄنۍ تِم اَکہِ اَکہِ، دیُتنَس اَکہِ اَکہِ۔ یِم آیہِ سَتھ لورِ، دِژٕن سٔتوِشَن اَکہِ اَکہِ وۄنۍ، دوٚپُکھ، تَلہ پھٕٹرٲیِو وۄنۍ۔ دوٚپُکھ، پھٕٹرٲیِو حظ۔ یِم ہسا ہیٚژ ساتوں لکڑیاں ایک ایک کر کے اپنے بیٹوں میں بانٹ دیں اور ان کو توڑنے کے لیے کہا۔ أمۍ ہسا دِتِن پھٕٹراونہٕ باپَتھ۔ ہر ایک نے بڑی آسانی سے اپنی اپنی لکڑی توڑ دی۔ پرٛٮ۪تھ کٲنٛسہِ ہسا ہیٚچ پَنٕنۍ پَنٕنۍ لوٗر پھٕٹرٲوِتھ۔ وہ سب حیرت سے اپنے باپ کو دیکھنے لگے۔ أمۍ ہسا دِژ یہِ مِثال، یہِ مِثال وٕچھِتھ ہسا دِژ أمۍ، لٔگِس یِم حیرت گژھنہِ یِمَن پانہٕ ؤنۍ، یِمَن ہسا گٔے سَخ پریشٲنی، مایوٗسی۔ اَسہِ کیٛازِ ہیٚچ نہٕ ٲدۍ پھٕٹرٲیِتھ؟ وٕنکیٚنَس کِتھ پٲٹھۍ ہیٚچ آسٲنی سان یِم پھٕٹرٲوِتھ؟ باپ نے یہ ترکیب ان کی سمجھ میں نہیں آ رہی تھی۔ أمۍ ہسا دِژ یہِ، أمۍ باپَن ہسا، أمۍ مٲلۍ ہسا کٔر یِہوٚے ترکیٖب، یِہوٚے پٕلان ہسا دیُتُن، کوٚرُن ایپلاے یِمَن بَچَن پٮ۪ٹھ۔ بیٹوں کو